نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ تۄہہِ سارنٕے چھُ میون پرنام۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ آز چھِ شیٚیِم ادھیاے۔ اوم پرماتمنے نمہ۔ آتم سنیم یوگ۔ شری بھگوان اُواچ۔ شیٚیِمہِ ادھیاے ہُنٛد گۄڈٕنیُک شلوک۔ اناشرتہ کرم پھلم کاریم کرم کروتی یہ، سہ سنیاسی چ یوگی چ، ن نگن ن چ اکریہ۔ امیُک ارتھن۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ، دۄکھ ساگرس اپور ترکھ، پرم آنند پراوکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ گۄڈٕنِکہِ شلوکُک ارتھن۔ کرتویہ پالن یُس کرِ، کرم پھل مٔشرٲوِتھ، تس ونان چھِ یوگی، سُے گوٚوا سنیٲسی، زالنَے ہونس أگن۔ بیٚیہِ کرم اگر نہٕ کرکھ، سنیٲسۍ بیٚیہِ یوگی، امہِ بغٲر زانٛہہ بنکھ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ دوٚیِم شلوک۔ یم سنیاسم اتی پراہو یوگم تم ودھی پانڈو، ن ہی اسنیست سنکلپہ یوگی بھوتی کشچن۔ امیُک ارتھ۔ سنیاسس تہِ ارزن برہم روٗپ یوگی ووٚنُکھ، اندرین ہٕنٛز ترٛپتی ییٚلہِ ژٕ تیاگ کرکھ، امی تیاگ سۭتۍ ژٕ سنیست یوگی بنکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ ترٛیٚیِم شلوک۔ آرُرُکشو منے یوگم کرم کارنم اُچیتے، یوگ آروٗڈھسیہ تسیو شمہ کارنم اُچیتے۔ امیُک ارتھ۔ گیان یوگ، دھیان یوگ، بیٚیہِ بھکتی یوگ ییٚلہِ ژٕ کرکھ، گۄڈٕنیُک قدم اتھ منٛز نٮ۪تھ کرم کرنی ہیٚچھکھ۔ بیٚیہِ اشٹانگ یوگچہِ الگ الگ کریایہِ ہیٚچھکھ۔ مایا زال ترٛٲوِتھ پۄختہٕ یوگی ژٕ بنکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ ژوٗرِم شلوک۔ یدا ہی ن اندریہ ارتھیشو ن کرمسو انوسجّتے، سرو سنکلپ سنیاسی یوگ آروٗڈھ تدا اُچیتے۔ امیُک ارتھن۔ اندرین ترٛپتی باپتھ کرم اگر نہٕ ژٕ کرکھ، پننہِ کامنایہِ بیٚیہِ یژھاے سارے تیاگ کرکھ، کرم پھل مٔشراوکھ۔ تھوٚد یوگی ژٕے بنکھ بھگوت گیٖتایہِ ہٕنٛز دۄہے۔ شیٚیِم ادھیایہِ یۄدوَے پرکھ۔ پوٗنٛژِم شلوک۔ اُدھریتاتمنا آتمانم ن آتمانم اوسادیت۔ آتما ایو ہی آتمنا بندھو آتما ایو رپو آتمنہ۔ اَمیُک عرض۔ دۄکھٕ ساگرس اپور ترنٕچ پانے ژٕے کوٗشِش کرکھ، پانس پانے منس کھۄچر زانٛہہ یُتھ نہٕ انکھ، پانے پنُن شتروٗ بنان، پانے میتھر پنُن بنکھ، پانے کر پنُن اُتھان۔ یوگی پانے بنکھ پرمیشور درشن، دھیان یوگ سۭتۍ کرکھ۔ شیٚیِم شلوک۔ بندھو آتما آتمنا تسیہ یین آتما ایو آتمنا جتہ۔ اناتمنا تو شتروتوے ورتیتاتما ایو شتروت۔ اَمیُک عرض۔ من اگر پنُن ژٕ زینکھ، تیٚلہِ پنُن میتھر ژٕے بنکھ۔ من اگر توٚگُے نہٕ زینُن، تیٚلہِ شوٚتُر پنُن ژٕے بنکھ۔ من شریٖر تہٕ اِندرٛیہِ زیٖنِتھ، میتھر پنُن بٔنِتھ ژٕ یوگی بنکھ۔ بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیایہِ یۄدوَے پرکھ۔ سٔتِم شلوک۔ جت آتمنا پرشانتسیہ پرماتما سماہتہ۔ شیت اُشن سکھ دُکھیشو تتھا مان اپمانیو۔ اَمیُک عرض۔ پرمیشور وٕچھ ہن من اگر ژٕے زینکھ، من زیننہٕ سۭتۍ شانتی ژٕے پراوکھ۔ مان اپمانس منٛز بیٚیہِ سۄکھس دۄکھس منٛزے، سردی تہٕ گرمی منٛز اَمہِ سۭتۍ ہیوٗوٕے روزکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ ٲٹھِم شلوک۔ گیان وگیان ترپت آتما کوٹستھو وجتیندریا۔ یکت اتیچتے یوگی سملوٹ اشم کانچن۔ اَمیُک عرض۔ ادھیاتمکہِ گیان سۭتی سنکلپن درٛڑ کرکھ۔ گیان وگیان سۭتۍ ییٚلہِ انتہ کرن شد کرکھ، یوگی بٔنِتھ کِتھ کٔنی آتم ساکشاتکار کرکھ۔ میٚژِ پھلٮ۪ن کنٮ۪ن تہٕ سۄنس ہیوٗوٕے وٕچھن ژٕے ہٮ۪ککھ۔ پرماتما انبھو کٔرِتھ تیُتھ یوگی بنکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ نٔیِم شلوک۔ سُہرت مِتر اَرِ اُداسیٖن مدھیستھ دیش بندھوشو۔ سادھوشو اپی چ پاپیشو سم بدھی وششیتے۔ اَمیُک عرض۔ پننٮ۪ن بیٚیہِ پردٮ۪ن مِترن تہٕ بیٚیہِ شوترن، پرٛیم باو تہٕ حسدٕ باوس۔ پٲپِین سادن ریشن، ہِت أہِت کرن والٮ۪ن۔ اکہِ نظرِ وُچھنُے ہیٚچھکھ ییٚلہِ سارنٕے یِمنٕے، ہیوٗوٕے ژٕ سمجھکھ تہٕ زانکھ یوگٕچہِ پزِ وتہِ پٮ۪ٹھ۔ تیٚلہِ ژٕے پٔکِتھٕے ہٮ۪ککھ بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیایہِ یۄدوَے پرکھ۔ دٔہِم شلوک۔ یوگی یُنجیت ستتم آتمانم رہسیہ ستھتہ، ایکاکی یت چیتاتما نِراشی اپریگرہ۔ اَمیُک عرض، پرمیشور سُنٛد ناو من شریٖر آتمایہِ منٛز تھاوکھ، نٮ۪تھ نِرنتر سُے ناو، ایکانت جایہِ سۄرکھ، آشار ہِتھ ژٕ اِندرِین، وش کٔرِتھ میون سونٛچکھ، کانکشا کامنا یژھا، مُکھ تہِ یِمو نِش پرٛاوکھ، پرمیشور درشن دھیان یوگ سۭتۍ کرکھ، پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ نمسکار مہراج، چھُ تۄہہِ سارنٕے میون کُلزٕ گٔنٛڈِتھ۔ تۄہہِ سارنٕے چھُ میون پرنام۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ یہِ شیٚیِم ادھیاے چلان۔ وٕنکیٚنَس چھُ 11ہِم شلوک پَرُن۔ اوم پرماتمنے نمہ۔ ہرے کرشنا۔ 11ہِم شلوک۔ شُچौ دیشے پرتِشٹھاپیہ ستھِرم آسنم آتمنہ، ن اتہِ اُچّتم ن اتہِ نیٖچم، چیل اجن کُش اُترم۔ اَمیُک ارتھ 11ہمہِ شلوکُک۔ یوگ ابھیاس باپتھ ایکانت جایہِ بیہکھ، شُدھ تہٕ شرٛوژِ دھرتی پٮ۪ٹھ دربہِ گاسہٕ وہراوکھ، مرگ شالا ترٛٲوِتھ نرم پلوس یہِ ولکھ، آسن تھوٚد یا بۄنہٕ، اَتھٕ یُتھ نہٕ بناوکھ اَتھے آسنس پٮ۪ٹھ بِہِتھ۔ دھیان پٲنۍ پانس کرکھ پرمیشور درشن، دھیان یوگ سۭتۍ کرکھ بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 12ہِم شلوک۔ تتر ایکاگرم منہ کرتوا یت چِت اِندرِیہ کریا، اُپوِشیہ آسنے یُنجات یوگم آتم وِشُدھیے۔ 12ہمہِ شلوکُک عرض۔ من سۄژِتھ کٔرِتھ بیٚیہِ درٛڈ نِشچے ژٕ کرکھ، شۄدھ کٔرِتھ انتا کرن اِندرِین وش ییٚلہِ کرکھ، من پنُن قوبوٗ کٔرِتھ یوگ ابھیاس کرنہِ بیہکھ، بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 13ہِم شلوک۔ समं कायशिराग्रीवं धारयन् अचलं स्थिरः। सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्च अनवलोकयन्। 13مہِ شلوکُک عرض۔ آسنس پٮ۪ٹھ یوگی بِہِتھ، کُنہِ طرفس وٕچھنہٕ بغٲر، کلہٕ ہوٚٹ تہٕ گردن سیوٚد بیٚیہِ اچل تھٲوِتھ، سورُے شریٖر تھٲوِتھ سِتھر۔ نستہِ پیٚتِس کُن وٕچھکھ، من پنُن وش کٔرِتھٕے، درٛشٹی ژٕے سِتھر کرکھ پرمیشور درشن۔ دھیان یوگ سۭتۍ کرکھ۔ 14ہِم شلوک۔ प्रशान्त आत्मा विगतभीः ब्रह्मचर्य व्रते स्थितः। प्रशान्त आत्मा विगतभीः ब्रह्मचर्य व्रते स्थितः। मनः संयम्य मच्चित्तः युक्तासीत मत्परः। اَمیُک عرض۔ برٛہمچارِ ورتسٕے منٛز روٗزِتھ ساودھان بَیہِ ترٛاوکھ، کٔرِتھ شانت انتہکرن، من پنُن ٹھہراوکھ ہردیس منٛز کیول۔ میانہِ سوروٗپُک دھیان کرکھ، میون چِنتن ژٕے کٔرِتھ، پنُن لکش مے بناوکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 15ہِم شلوک۔ युञ्जन् एवं सदा आत्मानं योगी नियतमानसः। शान्तिं निर्वाणपरमां मत्संस्थाम् अधिगच्छति। اَمیُک عرض۔ منس وش کرنہٕ وولُے شانت سوبھاو یوگی بنکھ، نٮ۪تھ نِرنتر میون ناو ہردیس منٛز یۄدوَے سۄرکھ۔ شانتی ژےٚ میلی منس، پرم آنند پراوکھ۔ مے منٛز روٗزِتھ بیٚیہِ پرٛٮ۪تھ وِزِ مے ژٕ وٕچھکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 16ہِم شلوک۔ न अत्यश्नतः तु योगो अस्ति न च एकान्तम् अनशनतः। न अत्यश्नतः तु योगो अस्ति न च एकान्तम् अनशनतः। न च अतिस्वप्नशीलस्य जाग्रतः न एव च अर्जुन। 16ہِم شلوکُک عرض۔ یوگی زانٛہہ بنکھ کھٮ۪ن اگر کم یا زیادٕ کھٮ۪کھ، ہٮ۪ککھ نہٕ سا یوگی بٔنِتھ سُلہِ شۄنٛگِتھ یا ژیٖرۍ وۄتھکھ۔ نیٚنٛدٕر پنٕنۍ مٔشرٲوِتھ رٲتۍ راتن ہُشیار روزکھ۔ یوگی بننُک نہٕ کانٛہہ تہِ آکار ژٕے پرٛاوکھ۔ سوٚمُے کھٮ۪نہٕ سوٚمُے نیٚنٛدرِ سۭتۍ سیٚدٕ یوگی ژٕے بنکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ 17ہِم شلوک۔ یُکتہٕ آہار وِہارسہِ یُکتہٕ چیشٹسہِ کرمسُ، یُکتہٕ سۄپنہٕ اَوبودسہِ یوگو بھوتی دُکھہا۔ اَمیُک عرض۔ سومٕے نیٚنٛدٕر سومٕے کھٮ۪نہٕ کُے عادت یۄدوَے تھاوکھ، آہار وِہار ویوہار سومٕے ییٚلہِ ورتاوکھ، یِتھَے کٔنۍ سٲری کرمہٕ اَمی نِیَمہٕ سان ژٕ کرکھ۔ دۄکھٕ تہٕ کلیشو نِش دوٗر اَمہِ سۭتۍ گژھکھ۔ بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 18ہِم شلوک۔ یدا وِنیتم چِتم آتمنی ایو اوتِشٹھتے، یدا وِنیتم چِتم آتمنی ایو اوتِشٹھتے، نِسپرٛہا سروکامیبھیو یُکتو اِتی اُچتے تدا۔ اَمیُک عرض۔ مانسِک تہٕ شاریٖرِک کرم من وش کٔرِتھ ییٚلہِ کرکھ، آتما پنٕنۍ نِرنتر پرمیشورس کُن تھاوکھ، یژھایہِ تہٕ کامنایہِ ترٛٲوِتھ پرماتما چِنتن کرکھ، اتھ اوستایہِ وٲتِتھ سِتھر یوگی ژٕے بنکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ، بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 19ہِم شلوک۔ یتھا دیٖپو نِواتستھا نیٖنگتے سوپما سمرتا، یوگِنا یتچِتسیہ یُنجتھا یوگم آتمنہ۔ 19ہِم شلوکُک عرض۔ ریہہ ژانگِچ ہوا ورٲے یِتھٕ کٔنۍ سِتھر چھِ روزان، من ییٚلہِ یوگس منٛز سِتھر تِتھے کٔنۍ ژٕ کرکھ، من پنُن تِتھے پٲٹھۍ ژٕے اکی ڈنجہِ تھاونُے ہیٚچھکھ۔ یوگس منٛز تیٚلہِ ژٕے کُنُے پرمیشور وُچھکھ، پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ 20ہِم شلوک۔ یتر اُپرمتے چِتم نِرُدھم یوگ سیویا، یتر اُپرمتے چِتم نِرُدھم یوگ سیویا، یتر چ ایو آتمنا آتمانم پشین آتمنی تُشیتی۔ اَمیُک عرض۔ اتھ اوستایہِ وٲتِتھ یوگ ابھیاس سیٚد ژٕے کرکھ، دھیان پرمیشور سُنٛد شۄدِ بۄدِ کٔرِتھٕے ہٮ۪ککھ، سچیدانند گن سُنٛد ساکشاتکار ژٕے کرکھ، سچیدانند گن سُنٛد ساکشاتکار ژٕے کرکھ، شریٖر بیٚیہِ من کِنۍ ژٕے ہر دم سنتُشٹ روزکھ۔ بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ ہرے کرشنا۔ از مہرا پوٚر 20مہِ شلوکس تام۔ ہرے کرشنا۔